الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وأصحابه أجمعين، أما بعد، أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. فأما من أوتي كتابه بيمينه فيقول هاؤم اقرءوا كتابيه. وقال النبي عليه الصلاة والسلام: التائب من الذنب كمن لا ذنب له، أو كما قال عليه الصلاة والسلام: رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما رب يسر ولا تعسر وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل وسلم على نبينا محمد، يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. بے حد حمد و ثنا رب ذوالجلال اسکن ایم اس با ایمان بنوی، بے شمار درود و سلام برذات خیر الانام حضرت رسول اکرم صلی اللہ علیہ وسلم ہندس مبارک مقدس متحر پاک مبارک ذات اقدس پہ. مسلم شریف چی حدیث چن کتابن مز اک بڑ کتاب، اتھنٹک یمک مجموعہ چھو احادیثن ہن ذخیر صحیح. یم چھ ز کتاب بج قرآن کریم پت، آگ گئی بخاری شریف بی گئی مسلم شریف، یمن چھ ونن صحیحین. مسلم شریف اس من چھو حضرت انس بن مالک رضی اللہ عنہ اخ جلیل القدر صاحب صاحب یہ مس ونوس یون یہ خادم رسول صلی اللہ علیہ وسلم دہن ورین کر خدمت رسول اکرم صلی اللہ علیہ وسلم یم صحابی چھ فرماون اس ایک ساتھ خدمت اس منز بہت اتن تشریف فرما رسول اکرم صلی اللہ علیہ وسلم اچانک تل اسن نیرت نبی اکرم صلی اللہ علیہ وسلم تیوت ثل اسن نیرت نبی صبس درم اندرم دندان مبارک تو نن حالانکہ اسن سٹھا کم رسول اکرم صلی اللہ علیہ وسلم زیادہ اسن کی تل سی آس دی کن بتوا ڈکر تو کھوج زیو نہ کی ام سم تفاوت گھن
اسن اس کم خاص کر سو ٹھٹھائر مرت اسن یس واریا کم اسن رسول اکرم قران پاکس من تو فليضحكوا قليلا وليبكوا كثيرا اشو کم ودو زیادہ زیادہ کیا گئی ودو اکساد المجد پاکمز تشریف رسول اکرم صلی اللہ علیہ وسلم نبر نبر کنے صحاب صاحب کلام کرن کتائن پر چل آسن نیدی زور زور نبی صاحب فرمو اے صحابہ بکیا چوز وچن تو چو آسن زور زور پت فرمو یہ بچوز وچن کیا اگر توی وچو اشو کام ویدیو زیاد سوال چو پودی گزن نبی اکرم صلی اللہ علیہ وسلم کیش وچن تم ایس پان ایمی تمو چشمو دیدار کری جہنمک مزہ تشریف نیون اللہ تعالیٰ اس اچانک پرد تلن تھود شود ہاون کات قبر مز کس مردس کس عذاب چو چلن مزہ خواب وچن خوابس مز جہنمک حالات وچن امی ایس نا زیادہ اسنس کن کرن کی مذاق ایس کرن شریعت کن حدودن اندر اندر مگر زیادہ اس نبی صاحب اس آسن سو غم سو پریشانی اخ امت درد اخ چہرس پہ سو آسن ہمیشہ چھلکن یم یم سات امت غم اس یاد پیون امت اس یاد پیون نبی اکرم صلی اللہ علیہ وسلم اس ہمیشہ چشمانی مبارکو کن اوش وسن حالانکہ گناہ اس نہ کی خطا اس نہ کی اللہ تعالیٰ چھس پان فرماون إنا فتحنا لك فتحا مبينا ليغفر لك الله ما تقدم من ذنبك وما تأخر يا رسول الله طينا شو خطا طينا شو غنا مگر وان شو تي زياد توب کرن تي شو زياد ود ود کرن وان لل جن دل مبارك اسمس بيهنوم تو شو تنه شاید خطا بہ رب سے تیل تو وعدہ کرن پتھم بتھم تھو می سوری معاف کرت یا رسول اللہ حالانکہ چھون گنا تہند دل ست موجود کیش نبی اکرم صلی اللہ علیہ وسلم اکس دہ ست لٹ توبہ کرن دہس پانس امتس کوتا توبہ پز کرن تو بچ پڑن نماز سجدہ اس چھ باسن اس بنی اہل اللہ اک نماز سید نا اسل من مسافرس روپی پانچ دمو اس باسن اس جون جنت ہے نا دانو عمل کرت اس ودن پت اس ربس دپن یہ اس قبولیت اس لائق کی ربا ستھو پن رحمت سید قبول صاحب صبن تو چت میں فرق کیا صاحب صب عمل کرت تو ودن ربا قبول تھو ست بچن گناہ کرت تو ودن کی نبی اکرم صلی اللہ علیہ وسلم سٹھا ودن اور ودنس کرک فضیلت بیان ہاں تو ذہن یہ تھی ذہن چھو یہ تھی بلائی لگو آواز آواز تھو چالو میں بس تو چھو زندگی نبی اکرم صلی اللہ علیہ وسلم اگر کا ودی ودنس کرک فضیلت بیان ودن گچ ربس بت کن گچ ودن فرمک صحابہ دون چشمن پہ چھ جہنمک نار حرام ہاں کتن دون چشمن پہ چھ جہنمک نار حرام آخ چشم فرموک یوز جوان یا بزرگ موج بین خاتون کور تنہائی مز بیوٹ تنہائی مز بیوٹ پہ اس یاد رب ذوالجلال پت گوس دلس پہ خوف رب سن تاری پت پیوس جہنم یاد پت پیس قبر یاد پت پیوس رب سن جلال یاد پت پیس پنی گناہ یاد پت وتس چشمو کن اوش قطر نبی صاحب فرمو یتھے امس اوش دراو جہنم نار گھ من چشمن پہ حرام مگر ہارن گھ اوش کم سند خوف ست ضروری کتھا خوف کت ناؤ خوف چھ ناؤ لکن بتھ کن عمل کرنس
تۄہہِ بٕتھِ کَنۍ چھُس بہٕ وٕنۍکٮ۪س مومِن وۄنۍ آز چھُس نہٕ پَران تۄہہِ باسیو بہٕ بہٕ چھُس کَلَندَرا حالانٛکہِ یہِ چھَنہٕ حقیٖقت آسان مےٚ بٕتھِ کَنۍ تہِ تۄہہِ مومِن وجہ نہ کَر بٕے تۄہہِ بٕتھِ کَنۍ گۄنہ نہ کٔرِو تُہی چھا اَصٕل خوف چھُ ییٚمہِ ساتہٕ تَنہٲیی آسہِ دَرواز چھُ بنٛد دارِ چھُ بنٛد پَردٕ چھُ ترٛٲیِتھ چُٹِک چھُ دِتھ اَمہِ پَتہٕ چھُکھ ژٕ بِسترَس منٛز اِنٹرنٮ۪ٹ چھُ بٕتھِ کَنۍ أتھی نَنی خوفہِ خۄدا ژٕ کیٛاہ وٕچھان چھُکھ ژٕ کَران کیٛاہ چھُکھ تَنہٲیی چھِ اَصٕل ایٖماندٲری ہِنٛز گوٲہی لُکَن بٕتھِ کَنۍ عمل کَرنَس چھُنہٕ خوف ناو کینٛہہ دٮ۪ماغ صاف تھاوُن تَنہٲیی منٛز یہِ چھُ خوف ناو یہِ دِل صاف تھاوُن تَنہٲیی منٛز ییٚتہِ نہٕ غلط خیالات گژھن وۄتھٕنۍ کینٛہہ بازر درٛاوُکھ اگر کٲنٛسہِ کورِ اَتھٕ لاگٮ۪کھ یہِ چھُے لُکھ وٕچھان مگر دِلَس منٛز چھُ یا خوفہِ خۄدا یہِ چھُے نہٕ وٕچھان رۄبَس وَرٲے کانٛہہ رۄبَس گژھِ نہٕ منٛگٕنۍ ظٲہری بَناوَٹھ کینٛہہ ژٕ بَنکھ ظٲہری بُزرُگ تہٕ صوٗفی رۄبَس گژھِ دوٚپُن رۄبا الٰہی وہ دِل دے بدلاوُن کیٛاہ گژھِ دِل خوف چھُ ییٚتہِ یوٗتاہ ییٚتہِ خوف آسہِ چشمو کِنۍ ٹپکہِ تیوٗتاہ اوٚش أمی گژھِ رۄبَس منٛگُن الٰہی وہ دِل دے جو تیرے عشق کا گھر ہو الٰہی وہ دِل دے جو تیرے عشق کا گھر ہو دائمی رحمت کی جس پہ تیری نظر ہو پتہٕ مونٛگُس دعا ہوا وہ ہرس والا آ دِل بدل دے بدل دے دِل کی دنیا دِل بدل دے میرا غفلت میں ڈوبا دِل بدل دے بدل دے دِل کی دنیا دِل بدل دے شاعر ونن دپن دِل بہرے محبت ہے ہاں دِل بہرے محبت یہ کرے گا لاکھ اس کو بچا کسی پر تو مرے گا دِل کَرِ محبت أمۍ سٕنٛز کٲمٕے چھِ محبت وۄنۍ ییٚلہِ ژےٚ یہِ محبت چھُے کَرناونٕے پاگل چھُے کَرناونٕے کٔمۍ سٕنٛدِس محبتَس منٛز کوٚرُن پاگل محبت کر سکتے ہو تو خدا سے کرو فراز ان مٹی کے کھلونوں سے کبھی وفا نہیں ملتی نبی صٲب فرمو یُس اوش ہارِ رۄب سٕنٛدِ خوف سۭتۍ تِمن چشمن پٮ۪ٹھ چھُ جہنمُک نار حرام بیٛاکھ چشم فرموکھ ییٚمِس جوانس بٕتھِ پیٚو حرام کیٛاہ پیوٚوُس حرام گوٚو وۄپر کوٗر شراب گنٛدگی غلازت أمۍ جُکو چشم أمۍ جُکو نظر مگر صرف کٔمۍ سٕنٛدۍ خوفہٕ سۭتۍ فرموکھ یِمن چشمن پٮ۪ٹھ چھُ أتھی گژھان جہنمُک نار حرام بہرحال وَدُن گژھِ کیٛاہ گژھِ وَدُن گژھِ أکِس حدیث پاکَس منٛز فرمو رسول اکرم یہِ چھُ حدیث چٮ۪ن کِتابَن منٛز فرموکھ لوگو ؤدِو کیٛاہ فرموکھ ؤدِو فرموکھ رۄبَس بٕتھِ کَنۍ پَتہٕ فرموکھ اگر نہٕ وَدُن ییٖوٕ وَدنٕچ شکل بَنٲیِو کیٛاہ بَنٲیِو ہاں بیٚیہِ بوٗزِو لوگو ؤدِو پَتہٕ فرموکھ اگر نہٕ اوس یِیوٕ رۄبَس بٕتھِ کَنۍ ٲسۍزیو وَدنہٕ شکل بَناوان فرموکھ کیٛازِ جہنمی وَدن جہنمَس منٛز جہنمی وَدن پَتہٕ فرموکھ کوٗتاہ وَدن فرموکھ جہنمی گژھن وَدن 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 تِمن مۄکلہِ اوش پَتہٕ وَسیٚکھ خوٗن اَتھ چھو کِنۍ پَتہٕ فرموکھ تیوٗت خوٗن وَسہِ پَتہٕ پَکن نہرِ کیٛاہ پَکن پَتہٕ فرموکھ نہرِ کِس پَکن تیٖژاہ بَجہِ نہرِ فرموکھ اگر ناوٕ ترٛاوو تِمن نہرٮ۪ن منٛز کَشتِیا چَلیں گی ناوٕ پَکن ناوٕ تہٕ دِمن نہ حظ تیٖژاہ بَجہِ نہرِ کَتہِ بَنن یَتھ بٕتھِس سٲنِس تہٕ پَتہٕ پَکن ناوٕ اَصٕل منٛز روزِ نہٕ جہنمَس منٛز جہنمٮ۪ن جِسم یُتُے لۄکُٹ نہ تِہُنٛد جِسم یی بَڑراونہٕ کیٛاہ یی کوٗتاہ یی بَڑراونہٕ
مسند احمد اسمس نبي اكرم صلى الله عليه وسلم فرمو اكس جهنمي سن جسمي جهنم اسمس توت بڑراون تن پھچ پیٹ پاکستان چو سات ہت وری سفر اللہ تعالی دی نجات اڑن شو فرموک ما بین المکہ والمدینہ یو تا مکہ پٹ مدینہ زبردست اڑن اس کم اڑن اس زیادہ 5 فٹ اس نہ کی یوتا جسم بوڑ بہرحال وادن گچھ آسن اس مز مز رسول اکرم بہرحال یمے تمہیدی منتشر کلمات تۄہہِ چھا ذہن ییٚتی مےٚ کیٛاہ کَرے عرض مسلم شریٖفس منٛز چھُ حدیث مُبارک اَکہِ ساتہٕ ٲسۍ تشریٖف فرما رسول اکرم پتہٕ ژوٚل اچانک اسُن نیٖرِتھ یہِ زن ونیم نبی صٲب ٲسۍ نہٕ حالانکہِ زیادٕ اصل ژوٚل اچانک نیٖرِتھ دنٛدانہِ مُبارک تہٕ درٛٲے نٔنۍ پتہٕ فرمُکھ صحابا تۄہہِ چھُ پتہ مےٚ کیٛازِ اوس صحاب صٲبو کوٚر عرض اللہ و رسوله عالم خدا تو خدای سُنٛد رسول زانن نبی صٲب فرمو بوٗزِو اصل منٛز پیٚو مےٚ یاد ییٚلہِ روزِ محشرس منٛز اکھ بنٛدٕ کرِ پننِس رۄبِ ذوالجلالس سۭتۍ کلام مےٚ پیٚیہِ تِم کتھٕ یاد مےٚ پیٚیہِ تِم کلام یاد مےٚ ژوٚل اسُن نیٖرِتھ بنٛدٕ کیٛاہ کلام کرِ پننِس رۄبس سۭتۍ ضروٗری کتھا سُہ چھُنا بوزُن کیٛاہ کلام کرِ فرمُکھ روزِ محشرس منٛز وۄنۍ اکھ بنٛدٕ رۄبس کیٛاہ ؤنیس دپیس میانہِ رۄبا ژٕ کرکھا مےٚ پٮ۪ٹھ ظُلم کیٛاہ کرکھا ظُلم کرکھا نہ تُہۍ وٕچھِو جُرتھ کیٛاہ چھُ أمِس یہِ کوٚر پانہٕ بیان رسول اکرم اللہ تعالیٰ فرمایس نہ ظُلم کیٛازِ کرے عدل کرکھا رۄب فرمایس بالکل دپیس رۄبا بہٕ مےٚ چھِ یِہوے اُمید ژٕ کرکھ عدل کرکھ نہ کٲم آز کرکھ رۄبا مےٚ چھُنہٕ کِہینۍ چون ضروٗرت ییٚلہِ ژٕ مےٚ حِساب ہیٚکھ نہ وٕنۍ مےٚ یِم گوٲہی دِنہٕ ییٚمہِ کَتھن کیٛاہ چھُ کوٚرمُت تِم گواہ گژھن نہٕ وۄپَر آسٕنۍ کیٚنٛہہ تِم گژھن میانے جسمہٕ منٛز میٲنی آزایے بدن یعنی پارٹس آف باڈی گوٲہی وۄپَر گواہ متن تک رۄبا کیٚنٛہہ یہِ کیازِ وَنہِ یہِ بنٛدٕ تِکیازِ خبر وۄپَر اگر جگہ کانٛہہ مےٚ خلاف کھڑا کوٚرُکھ سُہ مہ دی مےٚ خلاف گوٲہی میون جسم چھُ میونُے یہِ دی کٔمۍ سٕنٛدِس موافقتس منٛز گوٲہی مگر نادان أمِس مہ پاے تَتہِ چَلہِ رۄب سُنٛد حُکُم اللہ تعالیٰ فرمایس چلو بہٕ کرٕ نہٕ کٕہٕنۍ ظُلم بہٕ اَنن نہٕ وۄپَر کٕہٕنۍ گواہ ژےٚ خلاف چلو چونُے جسم دی ژےٚ پٮ۪ٹھ گوٲہی منظوٗر دَپیس رۄبا منظوٗر اللہ تعالیٰ فرما فرشتو زبان پر تالا لگا دیا جائے ہاے افسوس أمِس یی کُلُف ترٛاونہٕ زیٚیہِ فرشتو اس کے ہاتھوں کو کھڑا کرو اتھ گژھن کھڑا ہینڈ سب کھڑا گویا بخش دو پتہٕ زبان دِن اتھن شروع کرو اتھ لاگن بولُن کیٛاہ اتھ ییٚلہِ کلام کرن رۄبا میانے مالک أمۍ بدبختر رٹنو چھُے بہٕ پھلٲنۍ آفسس منٛز پھلٲنۍ وقتہٕ رِشوت یہِ دپہِ ہاف ساس یہِ دپہِ اتھس ہیا اتھا ژٕ گوٚوکھا ہلاک ژٕے بچنہٕ خٲطرٕ ونیایم رۄبس مےٚ دِن گوٲہی پننی بدن وۄپر نہٕ کینٛہہ ژےٚ کیٛاہ کوٚرُتھ دِل کے پھپھولے جل اٹھے سینے کے داغ سے اتھ گوٚو نہ خلاف اتھ گوٚو نہ خلاف شٲعر خبر أمِس ژلہِ نیٖرِتھ اس گر کو آگ لگی ہے گر کے چراغ بس یہِ گژھِ سایلنٹ یہِ گژھِ ہینٛگ یتھ گوٚو کیٛاہ یتھ اتھس یہِ بوس اوس آسان دِوان پتہٕ اوس لُکن آسان ہاوان ہڑا مےٚ دۄد اتھ ہڑا مےٚ اتھٕ رٔتۍ ہے میٲنۍ اتھٕ منٛزٕ اوس یِوان جِم کٔرِتھ یِتھ کٲٹھۍ ترٛاوُے دوٚگ ژےٚ سمجھس کیٚنٛہہ ہے یہِ اوس پنٕنِس اتھس تعٲریٖف کران یہِ اوس دپان ہے مےٚ سۭتۍ کٔرِو مُسافا خبر بہٕ ما آسہٕ خاجے خٔزٕر آز وَنہِ اتھٕ دپیس رۄبا پھلٲنۍ آفسس منٛز مےٚ رِشوت روٚٹمُت اچھا لِکھ ڈالو لِکھ ڈالو رۄبا پھلٲنۍ ہوٹلس منٛز
منز مے شراب بوتل تجمت اچھا اچھ چھ باسم جرم صرف شراب چون نا ا بلائی لگئی شراب چنس یو چھ لعنت کیا یمن اتس کے تلنس تو چھ لعنت شرابس متعلق نبی اکرم صلی اللہ علیہ وسلم کر دہن نفرن پر لعنت کتن ذہن چھ یتی جوان چھ یتی بزرگ چھ یتی بلائی لگو دھیان تھیو نبی اکرم صلی اللہ علیہ وسلم فرمو صحابہ شراب بے اللہ کی لعنت ہے کت پٹ بیر اشتن یا شراب اشتن پت فرموک ہاں بیر چون عام بیر تو شراب دن تھیو شراب پر اللہ کی لعنت ہے پت فرموک شراب پینے والے پر لعنت اوہ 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 یمس نبی کے لعنت تک کے بچو ہاں یہ سہل کا تھا لفظ لعنت استغفر اللہ بیت نبی صوب نے زبان مبارک نیرو لعنت اوہ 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 فرموک شراب پلانے والے پر لعنت وین ما چور شراب دبن بسی بناونو یوت بسا اوکن کارن ہے یہ لعنت بکارا اوکن نبی صلی اللہ علیہ وسلم فرمو شراب بنانے والے پر لعنت شراب بنوانے والے پر لعنت شراب بیچنے والے پر لعنت شراب خریدنے والے پر لعنت شراب نچوڑنے والے پر لعنت نچوڑنے والے پر لعنت شراب ہاتھ میں اٹھانے والے پر بھی اللہ کی لعنت ہے یم اتھ وین اشتول چون کیا تلن تلن اور شراب کو ہاتھ میں اٹھا کے جس کی طرف لیا پیش کیا خدمت کر دوبر مہمان شراب تلن پت پکناؤن بروت کن چون کے اٹھا کر جس کی طرف لیا اس پر بھی اللہ کی لعنت ہے شراب کی کمائی حاصل کرنے والے پر اللہ کی لعنت ہے یم اتو وینن اس بنو کوتا اس کن کوتا اس شراب چروپی گزرائی کوتا اس پھکی بھاری گزرائی کن اس لا الہ الا اللہ گزرو یہ ہاتھ بول پڑیں گے میں نے جگر گوشو تو اچھو بے خبر یہ مہنیش ژٕ کیٛاہ کھوژٕ لُکن گۄناہ کرنس امی ووٚن مےٚ نہ مومِن چھُنہٕ یُس لُکن بٕتھِ کٔنۍ گۄناہ کرِ نہٕ تتھ چھُنہٕ تقوا ناو بلاے لگٲے تنہٲیی منٛز بِہِتھ یِم اتھٕ یِمن مہ کھوژ سی سی کیمرا چھُنہ شاید لٲگِتھ یہِ چھا سی سی کیمرٕے ہاں اَدٕ اتھ کھوژن سٲری خبر اوقاف کمیٹی صدر مہ وٕچھ کُنہِ جایہِ یہِ پٲٹھۍ زیٖٹھ نٮ۪ماز بلاے لگٲے ژےٚ چھی رۄبن تھٲومٕتۍ سی سی کیمرا لٲگِتھ ماجہِ ہِنٛدِس شُکمس منٛزٕے چھیا ژٕ چھُکھا غافِل تمہِ نِش غافِل نہ خُدی چھے ژٕ چھُکھا دُنہیٖکٮ۪ن سی سی کیمراہن کھوژان پنٕنیو سی سی کیمرا نِش گوٚو غافِل یہِ ہاتھ سی سی کیمرا ہے غافِل نہ خُدی چھے کیٛاہ چھُ اقبال ونان ہاے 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 یہ بندگی خُدایی وہ بندگی خدایی یا بندہ خدا بن یا بندہ زمانہ غافل نہ خودی سے ہیا چاہے چھ سورے جسم سی سی کیمرا یہ دی ربس نش گواہی غافل نہ خودی سے کر اپنی پاسبانی پنس پانس تو خیال اتن تو خیال ما گژھنی خلاف چشمن تو خیال ما گژھنی خلاف ہیا جہنم چ برحق قبر چھ برحق روز محشر چھ برحق نبی صبس بتھ کن لگہ حساب و کتاب یہ چھ برحق فرشت ونن سوری اگلی پچھلی یہ چھ برحق حساب لگ برحق غافل نہ ہو خودی سے کر اپنی پاسبانی شاید کسی حرم کا تو بھی ہے آستانہ پتہ چھ ونن اقبال اے لا الہ کے وارث ہاں ہاں اے لا الہ کے باقی نہیں ہے تجھ میں اے لا الہ کے وارث تم کم گئے وارث یہودی ہاں عیسائی مرزائی تم کم ستب اے لا الہ کے وارث باقی نہیں ہے تجھ میں گفتار دلبران
كردار كاهرانا نروچون گفتار مسلمان نروچون كردار مسلمان غافل نهو يم اتو وينن بلائي لگئي يتيت لگن كالج يونورسيتي گر بازر اگر کانش غور مورم کوڑ کن ات لوگت مین جگرا یا چی ات پانے فوٹو کاپی تلن غافل نہ ہو خودی سی یوان قیامتس مس شود بکتن لوگس کالجس مس کا سوت لوگس نبی صبا فرمو ول ید ذنا البتش ات یل غور محرم اس لوگ یچ اتن ہن زنا کیا چھ غلط اراد غلط نیت یم ساد اتلا غور محرمس یہ زنا ہے ہاتھوں کا تو چھ سمجھس کی یون اتن کریو رچ بلکہ اڑ جوان چھ ات کرن غلط استعمال شعب الایمان نبی اکرم صلی اللہ علیہ وسلم فرمو کیا لوک کی قیام تسمز ان کے ہاتھ پریگنٹ ہوں گے حمل سے ہوں گے ملعونن ولانتی ہوں گے تم کم حضا حسن یم پنیو اتو سید پنی شہوت اس پور کرن غافل نہ ہو خودی سے کر اپنی پاسبانی ایم کیو اسم نفرن ون مت ربا یم گوت مکھلا پیش کریک واپر کرزک نہ تو اچھا حدیث پاک یتی مشت ماگو ربا میم گواہی دن میں خلاف تم گشن آسی کاسمز امس من نادانس پای ربن کو سسٹم چ بنایو تھمت ان السمع والبصر والفؤاد كل اولئك كان عنه مسؤولا اوہ زبان اشلا لاکم ام پدبن چشمن حیا چشمہ تلتا گے چھ کھڑا چشمے رن نبر یمن یہ زبان دین یم لاگن بولن کیا لاگن اش حلال کوتا وچ اش حرام کوتا وچ تو چھ سمجھ سیون اش انٹرنیٹ اس پر دین کوتا وچ تا اش ننگ ناچ کوتا وچ اڑ دبن مبنا انٹرنیٹ اس پر مومن وچ دو کیا چھ لگت ات 5 منٹن بوجک واز کلپ تے تھی اسی رنڈی کا کھڑا چھا تسا پھر فیس بک اگر فیس بک اس پر زپوشت دینی آسن چور پوشت کیا آسن نظر چک دیوان یوں نا گلا یہ دی دیندار زانن والے والے آسن نیوز وچھن لڑکین ہنس کیا دیوان میں مطلب نظر اکن نیوز کنز وچھن گار مورم زینن ہنس کیا مولی صاحب دیوان میں مطلب نظر اکن بنا چوز بنا سایری چو ہی بجو آلی منن میچ وچھن آندھیا تھی چھا تاتمس کیا کیا ادھر خلچ پت آسن تو بچھو تو پائی سمجھ پت میں ایچی ہوتا آسن میں ایچی وچن میں آن پر تو زانن والتے میں ایچیز دمنا پہ یک دم حکم کفر کفر فتوہ فتوہ دن علماء کرام مفتیانی کرام مگر تو سوچا یہ لیش میں ایچ ترین گھنٹن وچن تیم سے چاہ ایمانش بیٹری لوگ آسن کن ہائی سو پاسد رابو تو ہے پیٹ حرام ایک فتوہ لاغنے بھی دین سجن فتوہ کم مفتیانی کرام اچھن ساوقات کیا مگر پانے ونجا خدا را یل تا میچو ترین گھنٹن اچھن پاتیم اروہ تایز تو رنڈیتا دیون ایمان دون جا بون آسن وطمود میچ اسی کی تو چوبت ایمان یہ میچ اسی لاغن پڑھو لا الہ الا اللہ لا الہ تجا سمجھا سکے ایوان موبائل اس پیٹنا بینک لگے مومن اسے شارٹ کٹ یہ چھوئی حتس کتس آگ جواب جسٹس تقی عثمانی دامت برکاتو یس ورلڈ لیولی ہون ٹاپ عالم دین چھو پڑوس ملکی کی تقی عثمانی صاحب چھو موبائل اس مطلق فرماؤن یہ موبائل نہیں میزائل ہے کیا یہ موبائل نہیں میزائل ہے میزائل اس کام کیا تباہی کیا تباہی میزائل ہے
سان پیرو مرشد حضرت اقدس مفتی صاحب دامت برکاتو مفتی ایوب صاحب تم فرماون پت بیاک جملہ دپن میزائل سے دنیا کی عمارتیں گرتی ہے موبائل سے ایمان کی عمارتیں گرتی ہے اللہ اتا چھ سمجھ سیون ضروری کتھا میزائل دنیا کا نقصان کرتی ہے موبائل آخرت کا نقصان کرتی ہے موبائل اس پر بینک سے مومن تات گئی معافی تات کیا گئی بڑ معافی بلائی لگی یمن چشمن یہی پرشن چا وچھت کیا آج سے ساری پاتل کھڑا نوجوان کروک رنگ برنگ تباہ تما تروس انٹرنیٹ گھر پت گھر شیطان وہ جگہ ٹانگ پہ ٹانگ رکھ کے بیٹھے ہیں ان کو پتہ ہم نے نوجوانوں کو تباہ کر دیا آک بہادر بادشاہ گزرے ہو یس ولیوس بادشاہوس فاتحوس صلاح الدین ایوبی رحمت اللہ علیہ ہسٹری والے نہ تم سن تھوڑا پتہ صلاح الدین ایوبی سب اس آپ پرسن حضرت اگر کا قوم آس فتح کرن کیا آس کرن مگر جنگ چ نوبت گس نہ یین زینن تو گس اچھی مگر تلوار تو گھان پین کرن تت تیر کمان گھان پیون استعمال کرن مگر زینن تو گس بس ملک تو گس فتح صلاح الدین ایوب فرمک بالکل ہے گھت یہ چیز دپس حضرت مگر کت کٹ گس ملک فتح فرمانک یت قومس مز نوجوان زنا تو بدکاری تو بے حیائی مز مبتلا گئی وہ قوم فتح ہو چکا ہے کیس نوجوان ہی قوم کا انقلاب ہوتی ہے اور نوجوان ہی قوم کا زوال ہوتے ہیں عقابی روح جب بیدار ہوتی ہے جوانوں میں نظر آتی ہے ان کو اپنی منزل آسمانوں میں امیوسی ون شاعر جوانوں پر ان کو کھول زمانہ اڑان دیکھتا ہے زمین پہ بیٹھ کے کیا آسمان دیکھتا ہے کیس جوان چیم قوم سرمائی یل یل جوان بدکاری مز مبتلا گسن یل یل جوان بے حیائی مز مبتلا گسن یل یل جوان انٹرنیٹ بادشاہ بنن سمجھ لو ہم ہار چکے ہیں ہم ہارے ہوئے ہیں اچھا پائی کوتا تباہ کرک صابنی چائے تن تائیں تھیک ننگے زین تھیکا ہاں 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 جوس بوتلن تائیں تھیک ننگے زین چنگم ڈبن تائیں تھیک ننگے زین نہ تھیکا کن چان کات چیز ننگے زین تھے تاکہ جوانس گھن اکس سیکنڈس تو ایمان برقرار روزن مگر یمس جوانس خوف خدا آس ہاں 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 کیا آس پتا آس عشق نبی خوف خدا اسلام چ عظمت پتا آس نبی صاحب دین کی خاطر تم کن کھن یاد نبی صاحب اس ظلم آو کرن ستاون آو پتا آس یاد پتا آس طائف سفر یاد پتا آس صدیق سن قربانی یاد فاروق اعظم سن شہادت یاد عثمانی غنی سن شہادت یاد علی المرتضیٰ سن شہادت یاد حسن حسین سن شہادت یاد کربلا اسس یاد حضرت امیر معاویہ سن فتوحات اسنس یاد مے چھن باسن سن جوان کر پنی جوانی سودا کریا تمس اگر یپار دنیوک عشق یی تمس آس غالب کم سود عشق صبح دنیا کس عشق دبس عشق درا تجھے عشق سکھا دوں پتہ ستن جارن پٹ وطن پٹ بینر پوسٹر یا اس دور کرک دنیا کس عشق سے عشق درا تجھے عشق سکھا دوں دربار من میں بٹھا کر تجھے عشق اللہ سے بیعت کرا دوں تو جھوم اٹھے گا میرے عشق کی دیوانگی کو دیکھ کر آ دنیا کے عشق مجازی آ تجھے وجد کی حالت میں عشق خدا دکھا دوں وجد کی حالت میں عشق نبی دکھا دوں وجد کی حالت میں عشق اسلام دکھا دوں وجد کی حالت میں عشق قرآن دکھا دوں عشق ادرا تجھے عشق سکھا دوں
بلاي لگے چشمہ گژھن کھڑا حالانکہ حدیث پاکس مز فرمان نبی اکرم صلی اللہ علیہ وسلم تو چھ بھائی کوس کوس تان دی گوی فرمو کوٹ تان دی گوی ہائے ہاں کم کم اچھن کتھے دماغ دل یمن مز سوچ کیا اس راتس خدایا رحم بچھس دبن رب کوتا رحمس پٹ چھ ہاں یہاں ہر کوئی حجاب والا با حجاب ہے ہاں اگر رب سون دل دماغ یش اندر چھو اگر ڈکس کھائی ہاں نہ اس بوڑوا کنس بوت دنس لکن تھی چھ اس کرن سبحان اللہ الحمدللہ اللہ اکبر ایک بچس من کس بوڑ لیکچر دیون اگر سائنن دماغن من جی چھو سائنس دلس من جی چھو اگر ربن بتن پر ظاہر کر اس لائن کین لوک لائن ہاں دپس مالک تیرا شکریہ ہاں ونیو پردستل تھیت با حجاب تھیت مگر اگر اس گناہ کرت شونگ توب کرن رب یل ذلیل کرنس پہ چھنا یون پت اگر دنیا گژھ جمع میانی جگرا یس عزت رست ہیکھ نینت یش انٹرنیٹس پہ وچھ یم اس غلط میسیج کر یم اس غلط فون کر اگر اس سان یہ بے حیائی نین درائی ربا و تعز من تشا و تذل من تشا عزت دنواجن ذات پروردگار ذلت دنواجن ذات چھ پروردگار زا گژھ نہ غرور گژھن پنہ عمل پٹھ زا گژھ نہ غرور گژھن پنس علمس پٹھ زا گژھ نہ غرور گژھن یتھ ریشس پٹھ یتھ ٹوپہ پٹھ بلکہ بہ چھس ونان یمن ٹوپہ والین ریش والین بہ ژٕ أس تھو کردار زیادہ پہن رٲچھ أس چھ لکو بنمت رول ماڈل چھک نہ ا بیلا لگو ات کرو رٲچھ یم چھ سلام کران یتھ ریشس یم چھ سلام کران یتھ ٹوپہ یم چھ سلام کران یتھ لباسس ین امتک بھروس پھٹراو نا گرو خاندار یہ رول ماڈل پنن شرین خاطر چھا کورین چھ ماسٹر پن مول تم دپان ہمارا رول ماڈل ہمارا باپ ہے مینٹر ہے ٹیچر ہے آئیڈیل ہے اگر مول اس بغیرت ہویا کورین لگی غلط سبق تمہ پھٹی آش اخ مالیا نماز پڑھن مالیا یہ نہ کورین تھی لاگ بے حیائی وچن تم خطرہ چھ سہ رول ماڈل موجی بسم اللہ کرت بت شیران نیچی چھ دپان ہماری ماہور ہے کور چھ ونان سانی موج چھ فاطمہ زہرا سز کور موجی اتھے تھز لاج یہ نہ پگہ فاطمہ زہرا نالت چھنی تھپ دپی مینس ناوس پٹھ کورت بزنس بلائی لگو پنس کردارس کرو رچھ یم جوانی چھ امانت رب سنز یم چشمہ چھ امانت یم ات چھ امانت سانی زندگی چھ امانت رب سنز نماز پڑھت روزدار روزت عبادت کرت دعا کرت دینش کام کرت تلاوت کرت ذکر و اذکار کرت ازو ربس دب ربا اس حق او سو حق گون ادا کیا جان دی ہوئی اسی کی ہے حق تو یہ ہے کہ حق ادا نہ ہوا تکبر نہ کیا تکبر عزازیل را خار کرد بزندان لعنت گرفتار کر شیخ سعدی کیا فرماؤن شیطانن کور تکبر گرفتار کت مز گو ہمیشہ روز ندامتس مز نماز پڑھک ندامت دپ ون چھس گنہ گار بہرحال میں نے جگر گوشو حساب چھ دیون یمن جوانن حسابس کھوچو حسابس یہ تھو اس ذہنس مز ترائت کھڑا چھ گھن ترہ ورس چھ ترہن ورین حساب دیون ژتجی ورس چھ ژتجی ورین حساب دیون تمہ دپہ تت گھ ٹال مٹول پتہ تمہ دہ تک پندہ اگست یا شتوہ جنوری تت مل چھٹی کی ہتہ بلائے لگے تتہ تمام دفتر بند
تتاش عدالت لقد day of judgment مالك يوم الدين يوم يقوم الناس لرب العالمين جس دن ساري كائنات الله کے سامنے ہوگی تمداش بادشاہت خالق مالك جج سوري کیا پروردگار حساب چدون مسند احمد حدیث کتاب کوس زين چويتي اكسادش نماز پرن حضرت رسول اكرم صلى الله عليه وسلم تريش نماز پرنس دوران مونگ نبی صوبو دعا کیا مونگو کس دعا مگر بوان یہ دعا مگر ساری کرن انشاءاللہ کری انشاءاللہ یہ دعا سا ہمیش مانگن ٹھیک یاد چھ سائنی کامت ہمیش مانگن یاد کرن کیا دعا اللہم حاسبنی حسابا یسیرا سائنی چھ یاد ہے یہ شو مانگن انہی ستریش لا اله الا الله مگر جلدی پین لگے بلائی تیر رکھ بھی ایتھے دعا کیا اس مگر رسول اکرم صلی اللہ علیہ وسلم نماز مز اللہم حاسبنی حسابا یسیرا تو چپا یہ دعا کیم بوز یبوز طیبہ طاہرہ صدیقہ پاکیزہ منزہ حمیرہ مومنن ہز موج سائنن اچھن ہن شہجار ہماری جان ایمان ایقان اما عائشہ صدیقہ رضی اللہ تعالی عنہ اما جانن کر عرض یا رسول اللہ یہ کیا از گو حساب ہے یہ سیرہ یہ کیا از گو نبی صبح کے فرموز فرمیس عائشہ حساب ہے یہ سیرہ گو اکس بندسی نام اعمال دن نام اعمال یس دن مگر یس پت معاف کرنا تحتین ستاون جاد کیا مطلب کشن دینس یعنی جاد کھولن نتت ست تحقیقی انداز اس منز فرمک حساب یہ سیرا گو یہ ہوئی پت فرمک عائشہ چشے پائے حلاک کس گو کس حس گو حلاک فرمک یم سن نام اعمال کھولن اور پت کرن تت تحقیق لبز پت لبز رب بچوئی یہ چکن ساد استاد مارکن کرن اصل پر تیمی چپن نیرتس پیوان لچن مل چھنے پیوان اتیم کود گاسن تیمی کوئی بھی لاسن تیمو اٹینتس مل آسن چورت نمت مارکس نیمی نیرتس مل کس تری چانس پیوان دین سج مارکن گئی آسن ووک چھنے رب بچوئین تیت کرن مارکن پھرشت بیت کن کم کاس بیت کن اللہ تعالیٰ اس بیت کن سمگج بھی یہ مارکن واتس چھ ایچ گومت لاکٹ پہن تو چلے تشا پہ سکس مارکنگ اس تت کت کت سن من چھ ٹیچر کرن کام دون یہ قابل ول دمو یتھے کٹ ٹکٹ ٹکٹ نا ہے اخ سوال چھس غلط گومت تت گژھ مارکنگ ووک کوچا فمن یعمل مثقال ذره خیر یرا ذره خشخاش دان شک دان یم ات برابر تہ نیکی آش کرمت ست آش تت آیات بیان ومن یعمل مثقال ذره شر یرا شک دان اسم خشخاش دان اسم یم گناہ آش کرمت ست آش آیات بیان وہ اندر بھی تو کوتا ہے آیات بیان پت سل کرخ نیرت کیا لا یغادر صغیرتا ولا کبیرتا الا احصاها ہائے افسوس نشید لاکھوٹ کیا چھپیتا نشید بوڑ کیا چھپیتا کیس اللہ تعالیٰ نبی صلی اللہ علیہ وسلم فرمان چاہ شیاز پاس بکوتا ہاوائی من کوتا زربا قیامت اسمس
يومئذ تعرضون لا تخفى منكم خافية. يا رسول الله سم يمن فرمايو كين روز نشوفيت كيا ياس راتن كور بستر اسمز كامران مز فكي سويت شراب سويت بدكاري انترنت غلازت تهجد نماز تلاوت الله الله سوري كياش آيات بيا كي روز نشوفيت. يومئذ تعرضون لا تخفى منكم خافية. كي روز نشوفيت رب دين نجات أشبت كري الرحم وكرم أكسادوس جيشو أبو داود اسموز كايتي أما جان عائشة صديقة رضي الله تعالى عنها تشريف فرما تشو پاي قوشمز كون ساري مباركوس نبي أكرم اچانك ووت اوش كيا ووت سو اوش پيو ڈيريكت رخي مصطفیٰ پٹ كت پٹ نہ تُہۍ چھُو نہٕ ییٚتہِ کیٚنٛہہ ییٚتی چھُوا اورٕ یور ما گٔیوٕ بلاے لگو راتھ کیُتھ چھُنہٕ کٕہٕنۍ کٲم ما چھِ تُہۍ رُکِو ییٚتی چشمانہِ مُبارکہ درٛاو اُمت چہِ ماجہِ اوٚش سُہ کَتھ پٮ۪ٹھ پیوٚو روے مُبارکَس پٮ۪ٹھ کَتھ پٮ۪ٹھ یِم چھِ زٕ ہشتی کٔژ ہشتی صحاب صٲبو منٛز چھِ زٕ ہشتی یِمن اوش درٛاو پتہٕ پیوٚو ڈایریکٹ نبی صٲبنِس چہرس پٮ۪ٹھ تِم گٔے مٲلۍ پتھر زٕ صدیٖق اکبر تہٕ تِہنٛز کوٗر حضرت عایشہ. نہ تۄہہِ وٕچھو یہِ کیُتھ گرٕ اوس اللہ اکبر. نبی صٲبو کٔر ہجرت کیاہ کٔرٕکھ سۭتۍ چھُ ابا بکر صدیٖق رضی اللہ تعالیٰ گارس منٛز اوس اژُن تفصیٖل بوٗزِو تُہۍ مولوی صٲبن نِش مےٚ چھُ ہاے لایٹٕے یوت وَنٕنۍ بہٕ ہاوٕ تۄہہِ تھوڑا ہاے لایٹر سۭتۍ اکھ شترا باقٕے چھُو تۄہہِ بوزان علماء کرام نِش پران. ابا بکر صدیٖقن کوٚر عرض یا رسول اللہ گارس کرو گۄڈٕ صفٲیی. ژٲے صفٲیی کٔرٕکھ ژادرِ مُبارک کیاہ اوس تتھ بنایکھ لۄکچہِ لۄکچہِ تٕرٕ تِم تھایکھ تِمن سوراخن منٛز اکھ سوراخ بچو پاے ناز نِن تُلُکھ یہِ تھوٗر تھووُکھ تتھ سوراخس صدیٖق اکبرن. امہِ پتہٕ کوٚرُن عرض یا رسول اللہ أنِو حظ تشریٖف. نبی صٲبو اوٚن تشریٖف پتہٕ تھووُکھ چہرے انور صدیٖق اکبر سٕنٛدۍ کۄچھِ منٛز کتھ منٛز یِم ٲسۍ اصل منٛز ہجرت چہِ رٲژ منٛز زٕ امانت کٔژ اکھ امانت اوس لۄکُٹ بیاکھ امانت اوس بوٚڑ اکھ امانت اوس کٲفرن ہٕنٛدۍ امانت ٲسۍ نہ نبی صٲبس سۭتۍ ٲسیا کِنہٕ نہٕ. نبی صٲبو ییٚلہِ ہجرت کٔر بسترس پٮ۪ٹھ تھووُکھ حضرت علی المرتضیٰ شیرے خدا خلیفے چہارم رضی اللہ عنہ فرمووس علی ییٚتھن کر آرام کٲفر یِن صُبحن تِمن کٔرزِ یِم لۄکٕٹۍ لۄکٕٹۍ امانت حوالہٕ. بیاکھ امانت اوس ہجرت چہِ رٲژ منٛز کایناتُک سردار پانے رسول اکرم صدیٖق اکبرس آو بوٚڑ امانت دِنہٕ. کُس نبی اکرم حضرت علی یس کُس امانت آو دِنہٕ تۄہہِ چھا سمجھس کیٚنٛہہ یِوان؟ عارفیٖنو لیوٚکھمُت سرف اوس تتھ گۄپھِ منٛز عارفانہ کلام دپان سرُف اوس صدیو مےٚ پیاران انتظارس بہٕ کر دیٖدارِ مُصطفیٰ مگر آز تھووُس ابوٗ بکرن تھوٗر دِتھ کیاہ تھٲونس دِتھ سرُف ہیٚوان ہورٕ نیرُن صدیٖق نہٕ یورٕ دِوان نیرنہٕ. دۄن عاشقن لوٚگ جنٛگ دۄن عاشقن کیاہ لوٚگ سرُف دپان مجھے دیکھنا ہے نبی کو صدیٖق دپان دیکھنے نہیں دیں گے کیازِ موٗجی جانور چھُنا دپان سرفن دیُت نہٕ ژوٚپ کیٚنٛہہ تٔمۍ دیُت محبتس منٛز بوسہٕ کیاہ دیُتُن
دپن سنہ ہسا ژوپ سو کیا اوس تدی بیت کی ہس گو محبتس من اوش کیز وتھس تیل بدم مثال لڑائی چھ کن سات گژھن چھا لڑائی منز چاڑن آسن عادت ماز کھنس تمو روٹ کان جوان دتن ژوپ سو گژھن پولیس نے ماتاز ماز نیونم تریت مچھ یہ ژوپ چھ محبت کنی چھ جگڑوک کمیوک ہے نیک نارن شہر کانے کھت ژوپو سیت توی تے کشیر ہندی زنے مامبی ہندی زنے دے واسنے چھو انٹرنیٹ شہری چل توی چھنے پائی کیا کیا گسن ہم نے کھایا کیا کیا ہے اس کے ایڈن کان ایڈن کے نست کیا لڑائن مز نہ دتک ژوپ ایڈن چھ عادت تم چھ کھونی کیا چھ تمن چھ انسان ماز ماز لگن چھ کیا کریس گتھن پولیس کیس ہے کانے ہز نیس وڑے ژوپ چھنے زبن دتمت ایڈن عادت لڑائن مز مگر من چھ مول تو دیون پنس گوبرس ژو پھیرن چھ آسان گوبر ہیون ودن کیا ہیون گوبر سن موش دپان ہتم گوی کیا چیمس بچیس ماز نیوترس مے اس پھیرن ون سا یہ ژوپ چھ حزد کس بنیاد پہ کن محبت کس بنیاد پہ بچن مگر ودن ہوت دپو کبھی کبھی محبت میں کاٹنے سے بھی آنکھوں سے آنسو جاری ہوتے ہیں صدیق کو صاحب نے ڈسا نہیں محبت کیا کیا دپنا صدیق بتس یہ آمت مے وانی جمس پھٹنس مے دیدار ضرور کرن ون چھ پائے نازن ہٹاؤن آپ اپنی یاری نبھاؤ میں اپنا عشق نبھاتا ہوں ام پہ دتن ژوپ کیا دتن مگر محبت صدیق اکبر ہٹو پائے نازن سرفن کور دیدار وت تو دراو اوش آو وسط سہ اوش پہ ڈائریکٹ رکھ مصطفیٰ اور ام سنز کور اما جان عائشہ رضی اللہ ابو داؤد اس مس نبی صاحب چھ کوش مز آرام فرما عائشہ صدیقہ از دروش سو اوش و ڈائریکٹ رکھے مصطفیٰ نبی صاحب گئی بیدار گارس مز گئی صدیق کے آنسو سے بیدار آز گئی صدیق کی بیٹی سے بیدار نہ تو اچھی مائل پتر کچھ جن کے آنسو نبی کے چہرے پر ٹپکے اللہ اکبر یمن کت مقام ہے ہاں ہاں عائشہ ودن کیا چھک عرض کرن یا رسول اللہ مے حض پے قیامت یاد مے پے قبر یاد مے پیو حساب و کتاب یاد یا رسول اللہ صلی اللہ علیہ وسلم اس گرکن تھو حض یاد قیامتس مز اس گرکن نبی صاحب فرموس بالکل مگر عائشہ ترین جگہن پہ آشن ساری پانیو پانیو وہاں کوئی کسی کو یاد نہیں کرے گا کس کس جگہ گورنک جگہ یم ساد نام اعمال حساب لگے کیا لگے کوئی کسی کا نہیں ہوگا اوہ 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 نہ یل شٹھن ورین حساب لگے یل ستھن ورین حساب لگ نماز قرآنس عشر زکاتس ابزس دوکھس بد نظر غبتس کنو ست بوزت کیا ونت کیا بیر ژورن بازرس مز کورت کیا خدایا اس کتس دمو حساب امی ون میو دعا منگیو اللهم حاسبنی حساب یسیرا عائشہ یتھے نام اعمال بگرائن ساری اشن پنو پنو دویم جگہ یت کہن کنسی بکار یم سات نام اعمال پت حساب پت بگرائن اڑین دن دشن زتس کت کت اڑین دن کھوڑ زتس کت پڑھنا مے شروعس مز آیت دشن ستس کے تم نام عمال دن تم ون تم دن کریا کیا دن قرآن ون فمن اوتی کتاب رب فرما اڑین آسن نام عمال دشن ذتس کت ربس تلو اتھ دپس ربا اس تو دشن ذتس کت نام عمال یم دن کریا کیا دن نماز کس بج پانچ منٹ پیٹھ
ٹھیک چھُ ٹھیک چھُ بَس تٔتھی دھیان بَس بہٕ مۄکلاو کیٛازِ دِنۍ کرٛٮ۪کھ یِم یِمَن دٔچھنہِ ہَتھَس گٔے نامَے عمل میلہِ فَيَقُولُهَا أُمُ قُرُؤُ كِتَابِيَا ہے لوگو ہلو ہرا میون نامَے عمل پٔرِو ؤلِو ؤلِو بہٕ ہاوو نٮ۪ماز ہَڑا بہٕ ہاوو ہَڑا وُشُر زکات وٕچھو میون شرمہٕ حیا ہَڑا مےٚ مہ زٕ اَپُز ووٚنمُت ہَڑا مےٚ کۭژاہ چشمَن ٲس حفاظت بازرَس منٛز کٔرمٕژ ہَڑا بہٕ مہ اوسُس کالجَس منٛز غٲر محرمَن وٕچھان ہَڑا مےٚ مہ ترٛٲو زانٛہہ نٮ۪ماز ہَڑا مےٚ مہ ترٛٲو زانٛہہ قرآن مےٚ مہ ووٚن زٕ اَپُز فَیَقُول ہاو مُکھرو کِتابِیا أمِس دَپن لُکھ ژےٚ کیٛازِ میلیووُے دٔچھنہِ زَتَس کِنہٕ نامَے عمل یہِ وَنٮ۪کھ واپَس کیٛاہ حِسابِیا مےٚ اوس ایٖمان مےٚ اوس گُمان مےٚ اوس یقیٖن مےٚ چھُ اَکہِ نَتہٕ اَکہِ دۄہ کھڑا گژھُن رۄبَس بٕتھِ کِنۍ سٲرسٕے زِندگی حِساب پَتہٕ دَپٮ۪س روب کرٛٮ۪کھ گژھِ کیٛاہ فَہُوَ فِی عیشَتِ رَاضِیا أمِس ؤنِو روب گوٚوُے رٲضی اللہ اکبر روب کیٛاہ گوٚوُے فی جَنَّتٍ عالِیا میٛٲنِس اعلیٰ جَنتَس منٛز گژھ قُطوٗفُہا دانِیا کُلوٗ اشربوها نِعَم بِما أَسْرَفْتُم فِی الأَیّامِ الخالِیا میٛٲنِس جَنتَس منٛز گژھ کھٮ۪ہ چےٚ عٲش کَر یہِ چھُے بَدلہٕ تَتھ یہِ ژےٚ پَتھ کُن محنت بیٛاکھ طبقہٕ تۄہہِ یی تِم کٕم آسن تِمن میلہِ کھوڑِس اَتھَس کٮ۪تھ کَتھ تۄہہِ چھا پاے کِتھ کٲٹھۍ تِمن ترٛاین یورٕ کِنۍ اَتھٕ کیٛاہ ترٛاینَکھ پَتہٕ کَڑنَکھ کَمرٕ کِنۍ اَپٲری یَکھ دِن نامَے عمل روب دِن نجات روب دِن نجات کِتابِ کھوڑِس اَتھَس کٮ۪تھ روب دِن نجات تِمن ژَلہِ کرٛٮ۪کھ نیٖرِتھ فَيَقُولُ يَا لَيْتَنِي لَمْ أُوتَ كِتَابِيَا وَلَمْ أَدْرِ مَا حِسَابِيَا يَا لَيْتَهَا كَانَتِ الْقَاضِيَا مَا أَغْنَى عَنِّي مَالِيَا هَلَكَ عَنِّي سُلْطَانِيَا خُذُوهُ فَغُلُّوهُ ثُمَّ الْجَحِيمَ صَلُّوهُ ثُمَّ فِي سلسلة ذرعها سبعون ذراعا فاسلكوا إذا بها أفسوس ميخسا باي حساب شو دون بناس يكيني بوز دبن سكت گو مارون سكس قيامت ميها بيو تاون هو لكو ميها بيو تاون مگر بوز اسكوس يدي كراك وحي بالله كري مگر هاي أفسوس گيا وقت دوباره نہ یہِ ما چھُ دٔہمہِ منٛز گوٚو بَچہِ پاس دَپہوس بیٛاکھ چَکَر دِ بَلاے لَگو سُہ چھُ زِندگی ہُنٛد ٲخری رِزَلٹ یا جنت ہوگا یا جہنم تَتہِ نہ آسوٕ پَتہٕ موت دٔہمہِ لَٹہِ پَتہٕ مہ دَپہِ کانٛہہ تَتہِ یِم پَتہٕ بَدَل موت پَتہٕ کَرٕ بہٕ نَیہِ توبہٕ بَلاے لَگٲے تَتہِ ژَلی پَتہٕ کرٛٮ۪کھ نیٖرِتھ مہ کھےٚ دۄکھٕ تَتہِ دِکھ پَتہٕ کرٛٮ۪کہٕ جو دیکھا خواب تھا جو سُنا افسانہ تھا یہِ مےٚ وٕچھمُت اوس جو دیکھا خواب تھا خواب تھا جو سُنا افسانہ تھا تَتہِ ژَلی کرٛٮ۪کھ نیٖرِتھ پَتہٕ دی کرٛٮ۪کھ کیٛاہ ما اغنا عنی مالیا لُکو بہٕ آسُس مالدار دُنیاہَس منٛز مگر آز نہ چھُم پَنُن مال بَچاوُن کینٛہہ حلقہٕ اَننی سُلطانِیا بہٕ آسُس بادشاہ بہٕ آسُس کھڑپونٛچ بہٕ آسُس سردار مگر آز نہ بَچاوُس پنٛنہِ سردٲری کینٛہہ رۄب سُنٛد اعلان گژھِ أمۍ تہِ لوگ لیکچَر دیُن یَتھ روزِ مَشرَس منٛز ہۄتھو پَکڑو أسۍ کو فَغُلو ثُمَّ الْجَحِيمَ صَلُّو أمِس ترٛٲیِو جہنم چہِ ہانٛکلہٕ أسۍ کِتھ ٹوک مےٚ ڈالو شرمگاہ کِنۍ ترٛٲیوس ہانٛکلہٕ آس کِنۍ کَڑہوس کَمرٕ کِنۍ ترٛٲیوس ہانٛکلہٕ یورٕ کِنۍ کَڑہوس اَکہِ کَس کِنۍ ترٛٲیوس ہانٛکلہٕ بیٚیہِ سَتَن ہانٛکلَن نِہُن ثُمَّ الْجَحِيمَ صَلُّو ثُمَّ فِی سِلسِلَةٍ ذَرْعُهَا سَبْعُونَ ذِرَاعًا فَاسْلُكُوهُ أسۍ کوٚت جہنم مےٚ ڈال دو أمِس کیٛاہ حظ خطا رۄبا روب فرماوُن اِنَّهُ کانَ لَا یُؤْمِنُ بِاللّٰهِ الْعَظِیم أمِس نہ اوس وۄنۍ ایٖمانٕے رۄبہِ عظیٖمَس پٮ۪ٹھ
پد دینشم جنتی کراک دنا ستا تاون زدا چکمی چیزن نیو جہنم اس دبخ اولو لم نکو من المصلین یم دبن اشنا اش نماز پڑھن کی میں نے جگر گوشو مختصرا مرن چھو مرن بروٹ سریو بسر تسر اچھو مرن دلن مز کریو خوف بیدار نو نبی ان کا سون نبی چھو آخری نبی خاتم النبی ان چھا سون اسلام چھو برحق تا آخری قرآن چھو آخری کتاب پنن زندگی ان مزینیو بدلاو پت فرموس نبی سبو عائشہ تریم مقام یتن کہن کنشی بکار سکو پل سرات اوہ اوہ کیا گو پل سرات گو کیا سہز ترائی روب راز آک قدل آک جہنم پیٹ تو میں دیبی تتائی ششتر وشتر لگی سو آئیس بوڑ قدل اس طرح لکل اچھا بلائی لگی سو آئیس مسوال کھوت زیادہ زویل تلوائر کھوت زیادہ تیز جہنم پیٹ راز تاریخ تیمی پیٹ چھو تارون کیا شتارون نبی صوبو فرمو جہنم یل انی ہاں ہاں جہنم یل کائتی روزی محشر اس مجھے فرمو جہنم اس آشن ستت ساس ہونکل کچا کچا اور پھی ہونکل سویت آشن ستت ساس فرشت اک عرب نمت کروڑ فرشتن ہس تعدادی جہنم اس ویت کچا فرمو پچھو پر جہنم کتنی تھون قیام دس مجھے فرمو سویی سارسی روزی محشر اس بجدن فرمک اکی وقت ہے جنتس گھسن خطر وہ پل سرات ہوگا پندہ شت وری سفر چھ پل سرات پانچ ست وری چھ وسون پانچ ست وری چھ کھسون پانچ ست وری چھ پلین یہ چھ پار کرن اڑ ترین بجلی ہند پٹھ رب آست تار تم ہند پٹھ اڑ ترین وزمل نے اڑ ترین اونٹ سوار اڑ ترین گڑ سوار ہائے اڑ گسن پکن پکن سمزس واتن تتی دی گلم جہنم کس چکس مز درائک رب دی نجات رب دی نجات ربا تم ذلت نش نجات تم رسوائی نش نجات میں نے جوانو بلائی لگو جگر گوشو تصور ایسو کرن شنگ نبروٹ پنس پانس ہیو سام بچ چتی روز محشر اس مز محمد رسول اللہ صلی اللہ علیہ وسلم نبی صاحبس بت کن چھ حساب و کتاب دون ہائے افسوس تمن کیا گس یل چون تو مین غلطی نیر نن تکلیف گچک نا اچھا یتن پنس نبی اس تکلیف دون تت اس کے یتن تمن دون راحت سکون نال مت گس نہ رٹن گچھا مگر نال مت رٹن خاطر میون جگر گوش اچھا بدکاری مز روزن اچھا بینی مز روزن اچھا سودی باپارس مز روزن اچھا حرامس مز روزن میون جگر اچھا تیوت بن نبی صاحب گھس قیامت مز نال مت رٹن میرا امتی آ رہا ہے ولا بلائے لگے نال مت اگر نبی صاحب ون سحکن سحکا دفع گچھو دفع گچھو ہائے افسوس ساس لاسٹ امید آخ نبی کر آلو تت ساری آسن ژھاڑن نبی اس سہ کر آلو سہ کر شفات کیا کر مگر میانہ جگرا اگر یہ اس انٹرنیٹس وچ اگر یہ نبی تت وچ ہاں اگر سانہ بدکاری نن درائے سانہ بینہ ماجہ نن درائے تو انو تصور یل نبی صاحب آسن امام دت زلف لہرا کے وہ جب آئے گا قیامت سے پہلے قیامت ہوگی پتہ اس نبی صاحب قیامت اس مز وہ رو دب دب وہ جلال پیارن اس اور یہ مین امتی اڑ رٹن نال مت اڑ اس اور یہ نبی صاحب چہرہ نمبر اتھ کٹ پھرن ہے اپاری اپاری کڑو رب دی نجات ربا معاف کر ربا معاف کر کنن کریو تھاف بلائی لگو بے ایمان ہا گژھو بے ایمان نبی اس ما دیو تکلیف اچھا گژھو بے ایمان اچھا نبی اس ورے شوب کا ہاں تم ووت نہ سانہ خاطر اس کیاز نہ احساس گژھن بلائی لگو اس کیاز دمو نبی اس پنس تکلیف اس لگیا تمس بلائی تم کوتا ووت سانہ خاطر سوس نہ راتس وتن ونیو دروس نہ کرن پائی نازنین اوسس نہ وروم آسن اوسا
چشمان مبارکن اس نہ ورم آسن پتہ آس وجت مش آسن گمت رات اس آسن کر اللهم اغفر لامتی اللهم اغفر لامتی پتہ اس تم چشمان مبارکن آسن اوش وجر اس آسن پای نازنین نس آسن ورم جسمان مبارک اس آسن ورم کھسن کیج دپن اخ امتی گش میون جنتس گھسن جہنم نش بچن تم کیاہ کور سانہ خاطر اس کور اس کیس دوک بازو تو چوہ خوش گژھن اگر سہ روزے رسولس مز تمن تکلیف وات اس کتے بغیرت غلط وچن بروٹ کیج نہ سوچ نبیس کیا گئی سب سیت اس کیج نہ احساس جوانو بلائی لگو نبیس کری وفا نبیس کری وفا اس پٹ کر بر روب کوئی کمپرومائز تمس میں دیو دوک کیا بلائی لگو عزم کرو اراد کرو اس کی آج تین یو کور اس کی بعد دی موسن تکلیف کیا ہاں ہاں تلو بلائی لگو اتنی تھوڑش کرو تو اب اشہدو اللہ الہ الا اللہ و اشہدو ان محمد عبده و رسوله اچھ گواہی دی من اللہ تعالی چھو سون معبود برحق حضرت محمد صلی اللہ علیہ وسلم رب سوین بند آخری رسول اچھ توب کرن شرکس کفرس بدتن بنمازی قرآن نہ پڑھنس غلط وچنس غلط کرنس دوکھ دنس سود کھنس حرام کھنس اپز وننس یا اللہ سون توب تو قبول الحمدللہ رب العالمین والصلاة والسلام على سید الانبیاء والمرسلین والا علیہ و صحابہ اجمعین یا اللہ تو شخصون خالق تو شخصون مالک تو شخصون پروردگار اش شخص اخ خدا مونمت یا اللہ اش چن ست خدا کی یا اللہ پنی فضل کرم سید سونی توبہ تو قبول یت مجمس ہدایت یت مجمس ہدایت یمن نوجوان ہدایت یا اللہ ون بچاو یہ جوانی ضائع گھنہ نش یا اللہ سان راتن پہ رحم سانین دہن پہ رحم بغاوت کر سٹھا نافرمانی کر سٹھا تکلیف دیت نبیس واریا یا اللہ ون کر ہدایت سہ ہدایت کر یم پتہ گمراہ گھو کی بد نظری نش نجات قرآن نہ پڑھنے نش نجات نماز نہ پڑھنے نش نجات غلط تعلقات نش نجات حرام کھن نش نجات یا اللہ اس کر ولایت نور عطا تقوی کر عطا پرہیزگاری کر عطا بزرگن ہدایت یہاں عمرن برکت صحت از برکت ایمان سیاری ماجن بینن حفاظت تہندس پردس روچ یا اللہ کور مول تہذن کورن ہندس پردس روچ عزتس روچ عفتس روچ یا اللہ بین معصوم یا اللہ تہندس عزتس روچ عزتس روچ یا اللہ ماج والن ہندن ماجن حفاظت تہندس پردس روچ یمن مول موج گزرومت تمن مغفرت یت کان رشتہ دار گزرومت تمن مغفرت بیمارن شفا حاضر بیمارن شفا گھرن اندر یم بیمار تمن شفا ہسپتالن اندر یم بیمار تمن شفا یا اللہ اشکر یا اللہ دیدار مصطفیٰ عطا کعبۃ اللہ دیدار کراتا روزہ رسولک دیدار کراتا یا اللہ تقوی پرہیزگاری کراتا بے اولادن کر صالح اولاد عطا بے جوڑن کر صالح جوڑ عطا پتھر بندن کر دستگیری کور مالن کر برد پوشی بے روزگارن کاز بے روزگاری رزقس بڑ برکت قرض نش نجات مرض نش نجات توکل علی اللہ کراتا یا اللہ توحیدس پہ تو دائم قائم سنتن پہ دائم قائم دینس پہ قرآنس پہ دائم قائم یا اللہ ساری دعا کر قبول بتو شاعل رسول مقبول صلی اللہ علیہ وسلم آمین وسلم.